مےٚ حظ اوس گٔنٛڈِتھ، مےٚ حظ ژھٕنۍ تَتہِ تہِ وۄنۍ کَتھ۔ بہٕ چھَس پنٛنٮ۪ن بایَن تہٕ بیٚنٮ۪ن اپیٖل کران۔ السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس خطرناک واقعس، یعنی کشمیر چہِ أکِس کورِ رِلیٹڈ کتھ کرن وٲلۍ۔ امہِ برونٛٹھ ونو بہٕ تۄہہِ کتھ اکھ، اگر تۄہہِ میٲنۍ چینل وۄنۍ سبسکرائب کرنَے چھُو، یہِ تھٲیزیو چینل سبسکرائب کٔرِتھ۔ چلو ویڈیو کرو سٹارٹ۔ دوستو، تۄہہِ ہاوو بہٕ سکریٖن پٮ۪ٹھ اکھ ویڈیو کلپ، تُہۍ وٕچھِو گۄڈٕنیتھ یہِ کشمیٖری سٲنۍ بیٚنہِ کیٛاہ چھِ ونان، أمِس سۭتۍ کیٛاہ واقعہ چھُ سپدیومُت، تُہۍ وٕچھِو گۄڈٕنیتھ یہِ۔ السلام علیکم۔ بہٕ حظ چھَس پنٛنٮ۪ن بیٚنٮ۪ن تہٕ بانہِ گُزٲرِش کران، یُس یہِ ویٖڈیو گوٚو مےٚ حظ اپلوڈ، یُس ٲلچہِ باغ پٮ۪ٹھ اوس، مےٚ حظ آیہِ واریاہ، گوٚو مےٚ مُشکِل، مےٚ حظ اوس گٔنٛڈِتھ، مےٚ حظ ژھٕنۍ تَتہِ تہِ وۄنۍ کَتھ۔ بہٕ چھَس پنٛنٮ۪ن بایَن تہٕ بیٚنٮ۪ن اپیٖل کران، یہِ ویٖڈیو کٔرۍتو مہربٲنی کٔرِتھ ڈِلیٖٹ۔ مےٚ نہ حظ اوس نہٕ یہِ وَنُن کینٛہہ، مگر اَتھ حظ گوٚو غلط۔ بہٕ حظ ٲسٕس تَمہِ ساتہٕ ہوشَس منٛز حظ کِہیٖنۍ نہٕ، بہٕ ٲسٕس پریشان تَمہِ ساتہٕ، مےٚ نہ حظ آو نہٕ سَمجھی بہٕ کیٛاہ وَنہٕ تہٕ بہٕ کیٛاہ وَنہٕ نہٕ۔ اَسہِ حظ چھِ کورِ باپار یوت گَرَس منٛز۔ بہٕ حظ چھَسو سارنٕے اپیٖل، پنٛنٮ۪ن بیٚنٮ۪ن تہٕ بایَن کَران، یہِ کٔرۍتو ڈِلیٖٹ یہِ ویٖڈیو۔ اَتھ حظ بَنووُکھ مےٚ مذاق۔ بہٕ حظ چھَسو گُلۍ زٕ کٔنِتھ وَنان، یہِ کٔرۍتو مےٚ ڈِلیٖٹ۔ دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کلپ، یہِ کوٗر کیٛاہ چھِ وَنان۔ یہِ چھِ وَنان، مےٚ کَرے صُبحٲے، کوٚر أمۍ اَکھ ویٖڈیو سوشل میٖڈیاہَس پٮ۪ٹھ اپلوڈ، أمِس اوس کیٛاہ تام پرابلم تہٕ أمۍ کوٚر اپلوڈ، مگر أمِس چھِ تَتھ منٛز کینٛہہ سِلپ آف ٹنٛگ گٔمٕژ، ییٚمہِ سۭتۍ کشمیٖر کیو لُکو تَتھ مذاق بَنووُکھ، تِمو کوٚرُکھ واریاہ سُہ شِیر، أمِس لٔگۍ مذاق تُلنہِ۔ دوستو، یہِ چھِ وَنان، مےٚ اوس کَتہِ جُڑِتھ تہٕ مےٚ ژھیوٚن سُہ تہِ۔ وۄنۍ چھِ یہِ کران گُزٲرِش، سُہ کٔرِو ڈِلیٖٹ۔ اگر تُہنٛدِس موبایلَس منٛز آسہِ أمۍ سُنٛد یہِ ویٖڈیو کلپ، مہربٲنی کٔرِتھ کٔرۍزیو یہِ ڈِلیٖٹ۔ بیٚیہِ اگر تۄہہِ نہٕ أمِس کٲشِر بٲے سٕنٛز چینل وٕنہِ سبسکرائب کرنَے چھُو، یہِ تھٲیزیو سبسکرائب کٔرِتھ، کیٛازِکہِ یَتھ پٮ۪ٹھ چھِ کشمیٖرٕچ ہر کانٛہہ اپڈیٹ یِوان۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔